ساری امت اگر جمع گش کیا گوشت قدم تے ابدال تے اس ساری قیامت اس تائیں یہ میں کہ تنہا اکس حد ابو بکر صدیق اس مقابل کرے سن آسمان وت مت سن سوال ہی بہت گسن کیا یوس مرتب اللہ تعالیٰ تمن کو رہتا سُہ مرتب چھُنہٕ کٲنٛسہِ عطا کوٚرمُت مگر تِہُنٛد مرتب چھُ پرٛزنومُت صرف اولیاء کرام کٕمو تِہُنٛد مرتب سبحان اللہ أکۍ شخصن وٕچھ خاب چلو یِہوے پکناو برونٛٹھ کُن ترٛوو اللہ تعالیٰ یِہوے ذہنس منٛز صاحب صٲبن وٕچھ خاب عرض کوٚر یا رسول اللہ مےٚ حظ وٕچھ خاب خابس منٛز أنِکھ ترازوٗ کیٛاہ أنِکھ ترٛکٕر حظ ترٛکٕر تتھ چھِ آسان زٕ پوتٕرۍ مگر بٔڑ ترازوٗ أکِس منٛز بٔرٕکھ سٲرٕے اُمت کیٛاہ بٔرٕکھ أنِکھ تہٕ بٔرٕکھ أکِس منٛز ترٛکٕر پوترس منٛز بیٚیِس منٛز ٲسِو تُہۍ کُنی زٔنۍ تشریٖف تھٲوِتھ بیٚیِس پوترس منٛز ٲسِو اَتھ کوٚرُکھ وَزن کیٛاہ کوٚرُکھ یعنی وَزن کوٚرُکھ وٕچھو کُس پوتُر گژھِ گوٚب یا رسول اللہ صاحب تُہُنٛد پوتُر گوٚو گوٚب تُہُنٛد پوتُر گوٚو اُمتُک پوتُر ووٚتھ تھوٚد سیوٚدُے کَتھا چھِ یُس پوتُر بۄن کُن گژھِ نہٕ اَتھ چھُنہ وَزن زیادٕ اگر کانٛہہ چیٖز تولو ییٚلہِ زیادٕ گوٚب گژھِ سُہ گژھِ نہ بۄن یِتھ کٲٹھۍ حالانکہِ اَتھ منٛز چھِ صحابٕے کِرام تہِ کیٛاہ چھِ حضرت بکر صدیٖق تہِ چھُ اَتھ منٛز عمر فاروق تہِ سٲری یِتھ کٲٹھۍ گوٚو اَتھ پوترَس تَمہِ پَتہٕ حظ تھوٚو تۄہہِ تشریٖف یوکُن اَمہِ پوترِ منٛز ؤتھِو تُہۍ بۄن ہُمہِ ترٛکرِ پوترِ منٛز اوٚنُکھ نَفر اَکھ اَکٕے نَفر سُہ ترٛووُکھ اَتھ تُہٕنٛزِ جایہِ تُہٕنٛدِس پوترَس پٮ۪ٹھ تھوٚوُکھ اَتھ وۄنۍ کوٚرُکھ وَزن کیٛاہ سُہ لوٚگ کُنُے زوٚن وَزنی سُہ شخص لوٚگ کُنُے زوٚن وَزنی تُہُنٛد پوتُر اوس وَزندار ہُہُنٛد پوتُر اوس پٮ۪ٹھ یہِ شخص کُس اوس حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ گوٚو سٲرٕے اُمت چھِ اَکہِ کیٛاہ چھِ یَتھ منٛز صاحب صٲب تہِ چھِ یَتھ منٛز تابیٖن تبہ تابیٖن تہِ چھِ اولیاء کِرام بُزرگان دیٖن تہِ چھِ مگر ییٚتہِ آسنہٕ باوجوٗد ہیوٚک نہٕ تِمو اَتھ وَزنَس مُقابل کٔرِتھ سۄ ایٖمانٕچ کیفیت ٲس تِمَن اللہ تعالیٰ کٔرمٕژ أکۍ بُزرگَن فرمووُکھ کہِ یِم کلام حضرت رسول اللہ صاحب ٲسۍ کَران حضرت ابوٗ بکر صدیٖقَس سۭتۍ رازُ نیاز کیٛاہ اَکھ گوٚو احکامات احکامات فرمٲے تِمو سارنٕے رازُ نیاز کیٛاہ تِم رازُ نیاز کٔرِکھ نہٕ کٲنٛسہِ سۭتۍ پیش کِہیٖنۍ نہ ووٚنُکھ علامَن کوٚر عرض حضرت کیٛازِ فرموس اگر تِم کلام تِم راز تہٕ اَسرار صاحب صٲبَن پٮ۪ٹھ یی ہن وَننہٕ کیٛاہ ترٛاونہٕ پَتہٕ شمہٕکۍ پٲٹھۍ یَگلہِ ہن کیٛاہ یہِ اوس فقط اَکھ ابوٗ بکر صدیٖق ییٚمۍ نہٕ سورُے برداشت کوٚر اور رٮ۪وایتَس منٛز کیٛاہ چھُ اے صحابہ حضرت ابوٗ بکر صدیٖق گوٚو تۄہہِ برونٛٹھ کیٛاہ گوٚو کانٛہہ ہیٚکہِ نہٕ مُقابلہٕ کٔرِتھ اَمہِ موٗجوٗب نہٕ کیٚنٛہہ تٔمۍ چھِ زیادٕ روزٕ تھٲومٕتۍ تَتے روزدَر خبر کۭتیاہ ٲسۍ اَمہِ موٗجوٗب نہٕ کیٚنٛہہ تِم چھِ زیادٕ نٮ۪ماز پَران تَتہِ سٲری نٮ۪ماز ٲسۍ پَران وٕنی رٮ۪وایتَس منٛز اَکھ صاحب صٲب اوس راتَس نٮ۪ماز پَران کیٛاہ اوس پَران سُہ اوس جوان پَتہٕ کوٚر تٔمِس منع رسول اللہ پَرُن راتَس منٛز نَفُل پَران تِمَن نَفُل ٲسۍ سٲری پَران فرمو اِرشاد رسول اللہ سَسمو اے صحابہ حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ گوٚو تۄہہِ برونٛٹھ کیٛاہ گوٚو برونٛٹھ کَمہِ سۭتۍ صوم صلات سۭتۍ نہٕ کیٚنٛہہ تَمہِ اَکہِ چیٖز سۭتۍ یُس تِہِنٛدِس دِلہِ مُبارکَس منٛز چھُ یُس تِہِنٛدِس تَتھ ہیٚکہِ نہٕ بیٚیہِ مُقابل کٔرِتھ کِہیٖنۍ تَوَے فرمو یِم چھِ یارِ گار کیٛاہ چھُ سۭتۍ سۭتۍ